نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا، من سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم: إنهم فتية آمنوا بربهم وزدناهم هدى. وقال النبي صلى الله عليه وسلم: من بنى لله مسجدا بنى الله له بيتا في الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مُسلمٲنی ورٲے چھُس مُسلمانا، یہِ کیٛاہ سپدُم؟ مُسلمٲنی ورٲے چھُس مُسلمانا، یہِ کیٛاہ سپدُم؟ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم؟ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم؟ بہٕ کُس بُتھ دِمہٕ خۄدایس کُن، رسوٗلس کُن قیامت دۄہ؟ بہٕ کُس بُتھ دِمہٕ خۄدایس کُن، رسوٗلس کُن قیامت دۄہ؟ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدُم؟ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدُم؟ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم؟ نظامہ عدل و انصافُک کرُن قٲیِم مےٚ ذِمہٕ دٲری۔ نظامہ عدل و انصافُک کرُن قٲیِم مےٚ ذِمہٕ دٲری۔ بنا میانیو اتھو ظُلمُک چھُ ایوانہ، یہِ کیٛاہ سپدُم؟ بنا میانیو اتھو ظُلمُک چھُ ایوانہ، یہِ کیٛاہ سپدُم؟ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم؟ بنٲیِم محلہٕ خانَے یوت، دۄہ ووتُم مےٚ بالَس پٮ۪ٹھ۔ بنٲیِم محل خانَے یوت، دۄہ ووتُم مےٚ بالَس پٮ۪ٹھ۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدُم۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدُم۔ محبت آ جنابن ہُنٛد چھُ خالد جزوی معنی۔ محبت آ جنابن ہُنٛد چھُ خالد جزوی معنی۔ مےٚ چھُم روٚٹمُت بدل کُس تام یہِ جانانا، یہِ کیٛاہ سپدُم۔ حقیٖقت وُنہِ تہِ باسان چھم مےٚ افسانہ، یہِ کیٛاہ سپدُم۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق، بیش بہا درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر کامل جناب نبی برحق صلی اللہ علیہ وسلمس۔ حمد و ثنا تہٕ درود سلام پتہٕ مبارک بٲدی ہٕنٛز قابل چھِ یہِ بستی، تِکیازِ یتھ بستی اندر چھُ اللہ تعالیٰ سُنٛد گرٕ گژھان تعمیٖر۔ اور قرآن مجیدن کوٚر پانے بیان، انما یعمر المساجد اللہ من آمن باللہ والیوم الآخر۔ یہِ چھُ تُہنٛدِ ایٖمانُک بیان ثبوٗت، یہِ چھُ تُہنٛدِ مُسلمان آسنُک بیان ثبوٗت، وفادار آسنُک بیان ثبوٗت، زِ یتھ علاقس اندر، یتھ بستی اندر، یتھ محلس اندر چھُ اللہ تعالیٰ سُنٛد گرٕ تعمیٖر گژھان۔ کیازِ رۄب چھُ دپان، یہِ تعمیٖر چھِ گرٕ کران تِمے یِم کائناتس اندر ایٖمان آسن رۄبس پٮ۪ٹھ تھاون وٲلۍ اور یِمن ایٖمان آسہِ ٲخرت کِس دۄہس پٮ۪ٹھ، یِمن یہِ معلوٗم آسہِ، اَسہِ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ اسہِ پرٛژھِ پروردگار دُنیاہس اندر روزنہٕ پتہٕ 50 ؤری، 60 ؤری، 70 ؤری گُزارنہٕ پتہٕ کیٛاہ کوٚر دُنیاہس اندر؟ کیازِ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، لا تزول قدما ابن آدم یوم القیامة حتى يسأل عن خمس۔ بنی آدمس آسہِ نہٕ پنٕنۍ قدم ڈالنُک اجازتھٕے محشرس اندر، یوٚتن تام نہٕ تٔمِس پانٛژھ سوال پرٛژھِ پروردگار۔ گۄڈٕنیُک سوال آسٮ۪س، عن عمره فيما أفناه، مےٚ یہِ عمر ٲس مےٚ عطا کٔرمٕژ، ژٕ اوسُکھ 70 وُہُر، 60 وُہُر، 80 وُہُر، 50 وُہُر، ژےٚ کیٛاہ کوٚرُتھ دُنیاہَس اندر؟ ژٕ اوسکھا بس پنٕنۍ گرٕ کران تعمیٖر؟ ژٕ اوسکھا پنٕنۍ باغ بناوان؟ ژٕ اوسکھا پنٕنۍ آسٲیِش تہٕ آرام ژھانڈان؟ ژٕ اوسکھا پنُن دُنیا بناوان؟ میانہِ خٲطرٕ کوٚرتھٕ کینٛژھا؟ مسجدہ کٔرتھا کُنہِ جایہِ تعمیٖر؟ درسگاہ کوٚرتھٕ کُنہِ جایہِ تعمیٖر؟ چانہِ سۭتۍ اوسا انسٲنیتس فٲیدٕ کِنہٕ چانہِ سۭتۍ اوس انسٲنیتس نۄقصان؟ یِنہٕ اللہ بچٲیِن، سانہِ سۭتۍ اتھ معاملس اندر سُہ چیٖز آسہِ، یِنہٕ أسۍ تمہِ حدیث مبارکٕکۍ مصداق آسو بنٲومٕتۍ، یُس حدیث مبارک بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن۔ کوٹھۍ کیو میانیو باغیور مسلمانو، ییٚمہِ علاقہٕ کیو روزن والیو، یہِ چھُ باغیرت تہٕ باغیور علاقہٕ۔ مگر ییٚمہِ ساتہٕ وٕنکٮ۪ن پروگرام چھُ چلان مسجدِ ہُنٛد اور لُکن ہُنٛد جذبہٕ چھُ واریاہ زیادٕ کم نظرِ گژھان۔ بہرحال، اتھ ونوا یہِ چھِ ایٖمانٕچ کمی، اتھ ونوا یہِ چھِ غٲرتٕچ کمی، اتھ ونوا یہِ چھِ اللہ تعالیٰ سٕنٛدِ گرس سۭتۍ اتھ معاملس اندر سُہ والہانہٕ عقیٖدت کم گٔمٕژ، کِنہٕ یہِ چھُ اتھ معاملس اندر یہِ مسلمان دُنیہکِس یتھ کارس اندر، دُنیہکِس یتھ لولنگرس اندر تیوٗت پھسیومُت، أمِس چھُنہٕ وۄنۍ فِکرے تران، میون اتھ معاملس اندر پریزنس کتٮ۪ن گٔژھ آسٕنۍ تہٕ کتٮ۪ن گٔژھ نہٕ آسٕنۍ۔ نبی رحمتن فرمو، جنازٕ چھُ گُزران، جنازٕ چھُ گُزران، نبی رحمتن فرمو صلی اللہ علیہ وسلمن، مستراح او مستریح، أمۍ لوٚب نجات یا لوٚبُکھ أمِس نِش نجات۔ صحابو کوٚر بیان، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یہِ کیٛاہ گوٚو؟ یا لوٚب أمۍ نجات یا لوٚبُکھ أمِس نِش نجات، یہِ کیٛاہ گوٚو؟ بیان کوٚر صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپ، میانیو صحابو، میانیو یارو، اگر یہِ کائناتس اندر فرمان بردار تہٕ وفادار اوس، اگر یہِ نماز گزار اوس، اگر یہِ اللہ تعالیٰ سُنٛد گرٕ آباد کرن وول اوس، اگر یہِ کائناتس اندر پٔزۍ پٲٹھۍ پتہٕ پتہٕ پکن وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ لوٚب أمۍ دُنیا اندر نجات۔ دُنیہکیو غمو نِش، پریشٲنیو نِش، سختیو نِش، بٮ۪ماریو نِش، امہِ نِش لوٚب أمۍ تیٚلہِ نجات۔ اگر یہِ کائناتس اندر اوس بے وفا، رۄب سُنٛد بے وفا، بے وفا محمد رسول اللہ، نہ ٲسٕن مسجد کٔرمٕژ آباد، نہ اوس اللہ تعالیٰ سُنٛد گرٕ آباد کرنس اندر، نہ اوس حصی کران آباد، نہ اوس جزوی کران آباد۔ یہِ اوس نہٕ اتھ معاملس اندر، اتھ اندر تہِ حصہٕ نِنہٕ وول، یہِ اوس نہٕ نیکین اندر حصہٕ نِنہٕ وول، یہِ اوس شرابس اندر لت پت، یہِ اوس ڈرگس اندر لت پت، یہِ اوس غلط کامٮ۪ن اندر لت پت۔ تیٚلہِ لوٚبُکھ أمِس نِش نجات۔ کمو حض یا رسول اللہ صلی اللہ علیہ؟ جاندارو لوٚب نجات، جاناوارو لوٚب نجات، کُلیو لوٚب نجات۔ أمۍ سٕنٛدِ وجہ ٲسۍ کُلۍ پریشان، أمۍ سٕنٛدِ وجہ ٲسۍ کُلۍ پریشان، جانور پریشان، جاناوار پریشان، جاندار پریشان۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ پزِ مسلمانس پانے سونٛچُن، ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا نیرٕ، کیازِ اتھ چھُنہٕ چارٕ۔ اتھ چھُ رۄب دپان، "ولا تموتن الا وانتم مسلمون۔" رۄب دپان، "الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔" مےٚ کوٚر موت پٲدٕ، پتہٕ زندگی پٲدٕ، تمہِ موٗجوٗب بہٕ وٕچھٕ دُنیاہس اندر کُس کرِ نیک عمل، نیک عملہِ اندر کُس آسہِ سبقت کران، کُس آسہِ زیادٕ راہ سمراون وول، کٔمِس متعلق آسہِ، یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ پرٛٮ۪تھ کانٛہہ انسان وٕچھزیو، مےٚ چھا پگاہ خٲطرٕ تیٲری، مےٚ چھُ قبرِ سۭتۍ ملاقات کرُن، مےٚ چھُ موتس سۭتۍ کرُن ملاقات، مےٚ چھُ محشر وٕچھُن، مےٚ چھا تیٲری امہِ خٲطرٕ، بہٕ چھُسا کینٛہہ اتھ معاملس اندر کران امہِ خٲطرٕ تیار؟ مسلمانو، نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، "سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔" ستھ انسان یِمن عرشہِ کِس سایس تل رٹہِ پروردگار تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ۔ اَمہِ منٛز کوٚرُکھ اکھ بیان سُہ، "رجل قلبہ معلق الی المسجد۔" سُہ انسان، سُہ نوجوان، سُہ شخص، سُہ بزرگ، ییٚمۍ سُنٛد دِل آسہِ اٹکِتھ مسجد کُن، ییٚمۍ سُنٛد دِل اٹکِتھ مسجد کُن۔ یہِ مسجد کُن کر آسہِ دِل اٹکِتھ؟ ییٚلہِ مسجد آسہِ۔ ییٚلہِ نہٕ مسجدٕے آسہِ، أمِس کوکُن آسہِ دِل اٹکِتھ؟ گوٚو، ییٚلہِ مسجد آسہِ، أمۍ سُنٛد دِل آسہِ اٹکِتھ، یُتھُے فجر اذان آسہِ گژھان، یہِ آسہِ دپان، "پروردگارا، بہٕ گژھٕ ہا مسجد، وۄنۍ کر گژھِ ظہر اذان تہٕ بہٕ گژھٕ ہا مسجد، وۄنۍ کر گژھِ عصر اذان تہٕ مغرب اذان، بہٕ گژھٕ ہا مسجد اندر، کر گژھِ عشاءٕچ اذان تہٕ بہٕ گژھٕ ہا مسجد اندر۔" أمۍ سُنٛد دِل آسہِ اٹکِتھ مسجد کُن۔ کوٚر بیان محمد، أمِس رٹہِ عرشہِ کِس سایس تل پروردگار تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ۔ یہِ گوٚو اکھ سایہِ۔ بیٛاکھ سایہِ گوٚو، "کل امرئ فی ظل صدقتہ حتی یقضی بین الناس۔" پرٛٮ۪تھ کانٛہہ انسان آسہِ پننہِ صدقہٕ خیرات کِس سایس تل، پننِس خرچٲمٕتۍ کِس سایس تل عرشہِ کہِ دۄہ، تمہِ دۄہ ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ۔ کوٚتس تام؟ حتى يقضى بين الناس، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ پروردگار۔ یہِ آسہِ سُہ دۄہ، ییٚمہِ دۄہ اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ کوٹھسٕکۍ مُسلمانا، ییٚمہِ مسجد نِش دوٗر ژلن والیا، مسجد ہٕنٛدِس پروگرامس نہ سادن والیا، پنُن زادِ راہ تھاو تیار، پننِس عرشہِ کِس یتھ میدانس اندر پنُن سایہِ بناون والہِ، بناو پنُن سایہِ، ان پنُن مال، ان پنُن دولت، کر پنُن سایہِ تیار۔ دُنیا چھُے متاع قلیل، دُنیا چھُے متاع الغرور، یہِ پوشہِ نہٕ زیادٕ ٹایمس۔ مگر اگر ژٕ ییٚمہِ دُنیاہس اندر تتیُک سونچکھ، تتیُک گرٕ کرکھ آباد، تتہِ تھایکھ پننہِ خٲطرٕ سایہِ، تتہِ آسی نہٕ بدل کانٛہہ سایہِ، تتہِ آسی اکُے میٖل آفتاب دوٗر، عٲرق وسہِ تیوٗت، یہِ وسہِ 70 اتھ بۄن، پتہٕ کھسہِ واپس، پتہٕ رٹہِ پرٛٮ۪تھ کٲنٛسہِ پننیو پننیو گۄنہو مُطابق، کٲنٛسہِ گۄڈن تام، کٲنٛسہِ کۄٹھٮ۪ن تام، کٲنٛسہِ سیٖنس تام، کٲنٛسہِ آسہِ لاکمٕے لٔجمٕژ عٲرقٕچ، اڑٮ۪ن آسہِ سرٕ پٮ۪ٹھ سہلاب۔ بکار یی نہٕ، نہ یی مول بکار، نہ یی نیٚچوٗ بکار، نہ یی خاندارِنۍ بکار، نہ یی بیٚنہِ بکار، نہ یی ہمساے بکار، نہ رشتہٕ دار بکار۔ اگر دُنیاہس اندر نمو اتھو آسی کینٛہہ کمومُت، وما تقدموا لانفسکم من خیر تجدوہ عند اللہ، اگر برونٛٹھ آسٮ۪تھ سوٗزمُت پننہِ خٲطرٕ کینٛژھا، تہِ لبکھ در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ مُسلمانو، یہِ آسہِ عرشُک سایہِ تِمن، یِم اتھ معاملس اندر خرچاون وٲلۍ۔ بہٕ اوسُس بیان کران یِمن پانٛژن شخصن متعلق، یِمن گۄڈٕنیُک گژھِ سوال، عن عمرہ فیما افناہ۔ مےٚ ہسا اوٚنُم عمر کٔرمٕژ عطا، وَن عمر کتہِ راوٕرٲوٕتھ؟ دوٚیِم گژھِ سوال، کیازِ ییٚتٮ۪ن چھِ نوجوانٕے یوت، وعن شبابہ فیما ابلاہ۔ مےٚ ٲسمَے جوٲنی کٔرمٕژ عطا، ژٕ اوسُکھ جوان، تندرست، ژٕ اوسُکھ اتھ معاملس اندر 25 وُہُر، 30 وُہُر، 35 وُہُر، 40 وُہُر۔ ژےٚ کیٛاہ کوٚرُتھ جوٲنی اندر؟ اسلامس سوٗنٛچتھا زانٛہہ؟ مسجد سوٗنٛچتھا زانٛہہ؟ درسگاہ سوٗنٛچتھا زانٛہہ؟ یہِ جوٲنی کتہِ راورووُکھ؟ ژٕ ما اوسُکھ جوٲنی اندر ڈرگس اندر، نعوذ باللہ، اللہ بچٲیِن۔ ژٕ ما اوسُکھ انجیکشنن اندر؟ ژٕ ما اوسُکھ شرابس اندر؟ ژٕ ما اوسُکھ لفنگی تہٕ آوارگی اندر؟ ژٕ ما اوسُکھ تِمن کامٮ۪ن اندر یِم حرام کٔرۍ بیان رۄبن، یِم حرام کٔرۍ بیان محمد رسول اللہ؟ مسجدن ہُنٛد چھُ یِہوٚے پروگرام۔ مسجد چھِ اوے تعمیٖر یِوان کرنہٕ، اتی باونہٕ رۄبہٕ سُنٛد پزر، اتی باونہٕ رۄبہٕ سُنٛد کُنٮ۪ر، اتی نوجوانن تعلیٖم و تربیت کرنہٕ، اتی سانٮ۪ن کورٮ۪ن تعلیٖم و تربیت کرنہٕ۔ یِم نوجوان اسلام نِش دوٗر، یِمن نوجوانن یِیہِ اتھ معاملس اندر اللہ تعالیٰ سُنٛد کلام کرنہٕ بیان، کلام بیان کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد چھنہٕ لڑایہِ خٲطرٕ تعمیٖر گژھان، مسجد چھنہٕ فتویٰ بٲزی خٲطرٕ تعمیٖر گژھان، مسجد چھنہٕ، اللہ بچٲیِن، تمہِ چیٖز خٲطرٕ تعمیٖر گژھان۔ یہِ از لُکن خیال، شاید بنہِ اہل حدیث مسجد، شاید ما چھِ کران اتھ معاملس اندر مخالفت حنفین۔ نہ واللہ، یہِ چھنہٕ مخالفت خٲطرٕ، یہِ چھنہٕ اتھ معاملس اندر تمہِ چیٖز خٲطرٕ یہِ از لُکھ سمجھن، بلکہِ چھُ اتہِ سُہ درس، سُہ پیغام، سُہ تعلیٖم یۄس کائناتس اندر بیان کٔر رۄبن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم سوال، یہِ مےٚ مال اوسمے کوٚرمُت، یہِ مال کتہِ کمووُتھ؟ یہِ دُنیاہس اندر ژےٚ مال اوسُے جمع، لچھ اوسُے، 2 لچھ ٲسی، کرور اوسُے، 10 کرور ٲسی، گٲڑۍ ٲسی، بینک بیلنس اوسُے، یہِ مال کتہِ کمووُتھ؟ کمو ذرایعو کوٚرُتھ یہِ مال حٲصِل؟ ییٚلہِ از دِوان نظر، از کتہِ پٮ۪ٹھ مال گژھان جمع؟ رشوت پٮ۪ٹھ، سوٗدٕ پٮ۪ٹھ۔ شاید چھُ مُسلمانس پتہ کوٹھۍ کِس، اسلام آباد کِس، پہلگام کِس، شاید چھُنہٕ پرژھان مےٚ در دربارِ حضرت اللہ، بہٕ چھُس رشوت کران جمع، بہٕ چھُس سوٗد کران جمع، مےٚ چھُ وننہٕ یِوان ایپل لون، اتھ چھِ 7%، اتھ چھِ 5%۔ پرواے چھُنہٕ، شاید چھُ اتھ بدل رنگت یِوان دِنہٕ، شاید چھُنہٕ اتھ ونان ظٲہرت، یہِ چھُ ایپل لون۔ أکِس أکِس پونٛسس تہٕ أکِس أکِس رۄپیہِ لاگہِ حساب پننہِ دربار ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ باغہٕ وول ٲسِتھ، دولت ٲسِتھ، مال ٲسِتھ چھُکھ ژٕ اتھ معاملس اندر پننِس باغس آب پٲشی تہٕ دوا پٲشی سوٗدٕ کٮ۪ن پونٛسن کران، اور امہِ پتہٕ چھُکھ دعویٰ کران، بہٕ چھُس اہل حدیث، بہٕ چھُس حنفی، بہٕ چھُس شافعی تہٕ مالکی۔ أکِس أکِس پونٛسَس چھُ حساب۔ یہِ مال یُس مےٚ اوسمَے کوٚرمُت عطا، وَن یہِ مال کَتہِ کمووُتھ؟ یہِ مال کمو ذرایعو کوٚرُتھ جمع؟ ژےٚ مہ اوسُے ڈرٛگہٕ سۭتۍ کٲنٛسہِ ہُنٛد نیٚچوٗ کوٚرمُت خراب؟ ژےٚ مہ ٲسٕے کانٛہہ موج ودنٲومٕژ، ژےٚ مہ اوسُے کانٛہہ مول ودنومُت، ییٚمِس کُن چشمہٕ گاش اوس اولاد، سُے کوٚرتھن ڈرٛگس اندر مبتلا، سُہ کوٚرتھن شرابس اندر مبتلا، تٔمۍ سُنٛد دولت گوٚوُکھ لوٗٹان۔ واریاہ ماجہِ یِم ودان، زارٕ پار کران، مولوی صٲب، ییٚمِس نیٚچوِس پرتہٕ واز، ییٚمِس نیٚچوِس کرتہٕ نصیحت، ییٚمِس نیٚچوِس دِتہٕ پھۄکھ، نہ حظ، یہِ چھُ واریاہ کالہٕ پٮ۪ٹھ ڈرٛگس اندر مبتلا۔ وۄنۍ حظ نِیو ڈاکٹرس تہِ، وۄنۍ حظ نِیو مینٹل ہسپتال تہِ، مگر أمِس چھَنہٕ اِمپروٗمٮ۪نٛٹ گژھان، أمِس چھَنہٕ اِمپروٗمٮ۪نٛٹ گژھان۔ یہِ چھِ حالات۔ اکثر نوجوان، اکثر پاپولیشن چھِ آز سٲنۍ ڈرٛگس اندر مبتلا۔ وجہ چھُ یِہوٚے دولت، یِہوٚے مال۔ نوجوان چھُ دپان، بہٕ گژھٕ دۄن دۄہن منٛز امیر بنُن، مےٚ گژھِ رٮ۪تس منٛز گٲڑۍ آسٕنۍ، مےٚ گژھِ دۄن رٮ۪تن منٛز بنگلہٕ آسُن کھڑا۔ پتہٕ مےٚ غلط ذرایع پیٚتن استعمال کرٕنۍ، مےٚ پیٚتن حلال ذرایع استعمال کرٕنۍ یا حرام ذرایع استعمال۔ یہِ چھِ آز حالات۔ مگر مالس متعلق پرٛژھی ژےٚ پروردگار، یہِ مال کمو وتو کمووُتھ، کمو وتو کمووُتھ؟ ژوٗرِم سوال آسہِ، یہِ مال یُس مال اوسُے جمع، یہِ مال کمن وتن پٮ۪ٹھ کوٚرُتھ خرٕچ؟ اتھ چھُ پرٛٮ۪تھ کُنہِ حساب، کماونس تہِ، اتھ لگہِ آڈِٹ، اتھ لگہِ باضٲبطہٕ طور پرٛژھان، ون سا کتہِ جمع کتہِ آو، کم ذرایع ٲسۍ، عبدالغفارن کوٗتاہ دِژیو مسجد شریفس، عبدالستارن کوٗتاہ دِژیو، عبدالرحیمن کوٗتاہ دِژیو، فاروق احمدن کوٗتاہ دِژیو، بلال احمدن کوٗتاہ دِژیو مسجد شریفس؟ ییٚلہِ سلیب ٲسۍ تراوان، ژوٗرِ کۭتیاہ روٗدۍ تہٕ نزدیٖک کۭتیاہ آیہِ؟ ییٚلہِ سلیب ٲسۍ مسجد شریفس تراوان، ژوٗرِ کۭتیاہ ٲسۍ روٗزِتھ تہٕ نزدیٖک کۭتیاہ؟ سورُے چھُ اللہ تعالیٰ پننِس کیمراہس اندر ریکارڈنگ۔ یومئذ تحدث اخبارها۔ اکھ وقت واتہِ، ییٚلہِ یہِ زٔمیٖن پننہِ خبر نٮ۪بر، یہِ دی گوٲہی پگاہ، میانہِ یتھ بطنس پٮ۪ٹھ کۭتۍ نفر ٲسۍ، ییٚلہِ مسجدس کوٹھۍ سۭتۍ تعمیٖر گژھان۔ اتہِ کۭتیاہ ٲسۍ یِم سادٕنۍ ٲسۍ آمٕتۍ، اتہِ کۭتیاہ ٲسۍ یِم بلاے ٲسۍ دپان، أسۍ لگو بلاے، مگر مسجد گژھِ تعمیٖر۔ یِمن چھُ لیکھنہٕ یِوان أکِس أکِس قدمس، أکِس أکِس لمحس، أکِس أکِس پیٖنتِس چھُ اجر گژھان درج در دربارِ حضرت اللہ۔ کرامن کاتبین چھِ درج کران یِمو کۭتیاہ لمحات۔ پگاہ ییٚلہِ محشر گژھِ نا برپا، أکِس أکِس عملہِ آسہِ بنی آدم ترسان، أکِس عملہِ۔ نہ حظ پروردگارا، واریاہ آسن تِم یِم اعرافس پٮ۪ٹھ آسن۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، یِم اعرافس پٮ۪ٹھ آسن، جنت اکہِ سایڈٕ، جہنم اکہِ سایڈٕ، منٛزس آسہِ اکھ جماعت۔ یِمن کیٛاہ آسہِ؟ یِمن آسن برابر عملہٕ، یِمن آسن برابر گۄناہ تہٕ ثواب برابر منٛزس آسان۔ یِمن ترٛایہِ پتہٕ جنتس پروردگار۔ البتہ یِم آسن واریاہس کالس اعرافس پٮ۪ٹھ، یِم آسن نۄمن تہِ وٕچھان تہٕ نۄمن تہِ وٕچھان۔ یِم آسن نہٕ دپان اتٮ۪ن پروردگارا مےٚ آسہِ ہا بیٛاکھ عمل۔ سُہ نوجوان تہِ، سُہ اتھ معاملس اندر بندٕ تہِ، ییٚمِس 51 عملہٕ آسن، اکٕے آسہِ پر برابرٕے گژھِ ہا۔ مگر اکھ عمل دی نہٕ، مٲلِس گژھِ، ماجہِ گژھِ۔ موج دپٮ۪س، مےٚ یہِ تلہٕ کِنہٕ بہٕ چھُس عٲرقس اندر، بہٕ چھَس عٲرقس اندر بڑیمٕژ، بہٕ یہِ تلہٕ کِنہٕ بٕے کھژا ہنا ہیوٚر پہم۔ مسلمانو، ہنا کٔرِو غور، ییٚتٮ۪ن بیٚہن والیو، مسجد 10 رۄپیہِ، وٕنکٮ۪ن چھُو تۄہہِ طاقت، وٕنکٮ۪ن چھِ زندگی، وٕنکٮ۪ن چھُ مال، وٕنکٮ۪ن چھُ دولت۔ یُس از رٲتھ کیُتھ کرِ انتقال، یُس از راتھ کیُتھ گُزرِ، کۭتیاہ چھِ گُزران؟ پرٛٮ۪تھ دۄہ چھُنہ گُزران؟ از رٲتھ کیُتھ یُس انتقال کرِ، وُنیُک تام چھُ سُہ راتس تام تہِ چھُ مٲلِک، مگر کاش تٔمِس توفیٖق میلُن خرچاونُک۔ یُتھُے صُبحن آسہِ، سُہ آسہِ گوٚمُت ییٚمہِ دُنیا۔ اتھ معاملس اندر نہ آسٮ۪س دولت بکار، نہ مال بکار، نہ اولاد بکار۔ کرٛٮ۪کھ ژلٮ۪س نیٖرِتھ، رب لولا اخرتنی الی اجل قریب۔ اے پروردگار، اے کریم رب، وۄنۍ دِتم کینٛہہ لمحات، 5 منٹ، 10 منٹ، وۄنۍ بنہٕ ہا بہٕ خرچاون وول، وۄنۍ بنہٕ ہا بہٕ پرہیزگار، وۄنۍ بنہٕ ہا بہٕ متقی۔ رب دپٮ۪س، مۄکلیو، ولن یؤخر اللہ نفسا اذا جاء اجلها۔ ییٚلہِ میون مقرر ٹایم چھُ واتان، اتھ چھُے نہٕ اورٕ یورٕ گژھان۔ یِنہٕ اللہ بچٲیِن، اَسی کرٛٮ۪کھ آسہِ۔ یتھ ونن وول کوٚر بیان، دوٚپُن، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیازِ چھُکھ روٗزِتھ؟ صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیازِ چھُکھ روٗزِتھ؟ یِنس گژھنس گژھن ما ژھٮ۪ن، نَیِکھ دوبارٕ چھُم باللہ۔ مگر أسۍ آیہِ یورٕ، یِنہٕ غفلت کرکھ۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ وُنہِ چھُ شاہ کھژان تہٕ وسان، وُنہِ چھُ اورٕ یورٕ کران، یوٚتن تام ہیٚکہِ وٲتِتھ۔ وُنہِ چھِ کن بوزان، وُنہِ ہٮ۪کو خرچٲیِتھ، وُنہِ چھُ مٲلِک۔ مگر مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یِنو کھیکھ در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ واریاہ تِم یِم لحدِ اندر پتہٕ حسرت، اللہ بچٲیِن، یِمن جہنم سایڈٕ چھُ دٲر یَلہٕ گژھان، یِمن جہنمٕکۍ تٮ۪نٛگل چھِ بستر بدلہٕ ترٛاوان پروردگار۔ یِمن کیٛاہ آسہِ حالت؟ یِمن قبر چاڈٕ کرِ پروردگار۔ مگر اکھ، ییٚمۍ نہ خرچومُت آسہِ، مسجد آسن کٔرمٕژ آباد، مسجد آسن کٔرمٕژ تعمیٖر، أمِس ترٛایہِ جنت طرفہٕ دٲر یَلہٕ پروردگار، جنتُک بستر بچھایس پروردگار۔ لیکھنٲیِو ناو، مسجد گژھِ تعمیٖر، یہِ روزِ نہٕ تعمیٖر گژھنَے، یہِ گژھِ تعمیٖر عالی شان انشاءاللہ۔ مگر موقعہٕ چھُ ییٚمہِ علاقن وٕنکٮ۪ن جنت تعمیٖر۔ أمِس متعلق کوٚرُکھ بیان، من بنى لله مسجدا بنى الله بيتا في الجنة۔ مگر یہِ ونن وول کرن بیان، دپان، یِنو کھیکھ در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ مگر گانگل کرن وول چھُ گانگل، شیطان ما چھُ بِہِتھ؟ اِبہٕ کاک چھُ پنٕنۍ کٲم کران۔ اِبہٕ کاکس چھِ یِہوٚے کٲم، رُکاوُن نفر۔ ییٚلہِ سا کانٛہہ دپی بہٕ گژھٕ مسجد کُن سادنہِ، ییٚلہِ سا کانٛہہ دپہِ بہٕ دِمہٕ 10,000، ییٚلہِ سا کانٛہہ دپہِ بہٕ دِمہٕ 20,000، ییٚلہِ سا کانٛہہ دپہِ بہٕ ترٛاوٕ سلیپہِ اندر دِمہٕ بہٕ حصہٕ، ژٕ دِزٮ۪س نہٕ موقعہٕ، دٔپزٮ۪س عیٖد چھے بٕتھِ یِنہٕ واجٮ۪نۍ، پونٛسہٕ تہِ چھُے نہٕ زیادٕ، شُرٮ۪ن چھے پلو انٕنۍ، پتہٕ کتہِ انکھ پگاہ؟ لچھ چھُے جمع، اتھ وسنَے 10,000، تِم روزنَے 90، اتھ کیٛاہ کرکھ پگاہ؟ دوٚپُن، کرکھ یوٗت تھپھ ژٕ شیطانس، ونکھ کیٛاہ ون تہٕ رحمانس۔ کرکھ یوٗت تھپھ ژٕ شیطانس، ونکھ کیٛاہ ون تہٕ رحمانس۔ تتیو پیترُن پیٚیی پانس، گژھکھ آوارٕ چھُم باللہ۔ تتہِ ما چھُ نیٚچوِس پیتراوُن؟ تتہِ ما کورِ پیتراوُن؟ تتہِ ما وٕنکٮ۪ن دپکھ ژٕ، مےٚ چھُ نیٚچوِ سُنٛد خیال، نیٚچوِ چھُم نہٕ پلوٕے، کورِ چھُم نہٕ پلوٕے، فلٲنہِ چھُم نہٕ یہِ، مکانس چھُم نہٕ شیٖشے، ہُہ چھُم کرُن، مسجد کتہِ سادٕ؟ ماہ رمضان چھُ یِنہٕ وول، پونٛسہٕ گژھِم آسٕنۍ، ہاں؟ مگر پگاہ چھُنہٕ یِمن پیتراوُن۔ تتیو پیترُن پیٚیی پانس، گژھکھ آوارٕ چھُم باللہ۔ ییٚمۍ اللہ تعالیٰ سُنٛد گرٕ کوٚر تعمیٖر، تٔمِس چھُ جنتس اندر گرٕ تعمیٖر کرنُک وعدٕ کران پروردگار، بفرمودے محمد رسول اللہ صلی اللہ علیہ۔ ییٚمہِ علاقہٕ پٮ۪ٹھ نیرِ کانٛہہ، یہِ بنایہِ مکان ہۄتھ ہاے وے یس پٮ۪ٹھ، یۄس زن پہلگام چھُ روڈ گژھان، اتھ پٮ۪ٹھ بناوان مکان۔ از نہٕ، پگاہ نہٕ، ریٚتۍ گژھِ کمپلیٖٹ مکان، مےٚ چھُنہ گژھُن اور، گژھُن چھُس از، گژھنہٕ ورٲے ما بیٚیہِ؟ یہِ گژھِ اتھ مکانس اندر۔ یِتھے پٲٹھۍ یُس جنتس اندر ییٚمۍ یہِ بنوو، یہِ گرٕ مسجد کرو، أمِس مسجد تعمیٖر کرن وٲلِس چھُ جنتس اندر گرٕ کران تعمیٖر پروردگار۔ مرنٕچ چھِ تٲڑ، ہاں؟ فٲصلہٕ گژھِ جنتس اندر واتہِ انشاءاللہ، کیازِ أمِس چھُ گرٕ تعمیٖر جنتس اندر۔ تۄہہِ چھا فِکرِ تران میٲنۍ کتھ؟ أمِس چھُ جنتس اندر رۄبن کوٚرمُت گرٕ تعمیٖر۔ ییٚلہِ گرٕ گوٚو کٲنٛسہِ تعمیٖر کُنہِ جایہِ، أمِس چھُنہ اور واتُن؟ أمِس واتنایہِ، یہِ تھٲیِن اُمید، أمِس واتنایہِ جنتس پروردگار۔ مگر اللہ تعالیٰ سُنٛد گرٕ چھُ تعمیٖر، کوٗتاہ کرو بوٚڑ گرٕ تعمیٖر؟ نبی رحمتن کوٚر بیان صلی اللہ علیہ بیہقی حوالہٕ، ییٚمۍ گرٕ کوٚر تعمیٖر، اللہ تعالیٰ سُنٛد گرٕ کوٚرُن تعمیٖر ژرِ ٲلِس برابر، أمِس تہِ کرِ جنتس اندر گرٕ تعمیٖر پروردگار۔ نہ حض، جنت گرٕ تعمیٖر کرُن ژرِ ٲلِس برابر، اللہ تعالیٰ سُنٛد نہ رکوع نہ سجود، ادٕ کیٛاہ کرو؟ اتے گٔژھ توتہِ آسٕنۍ 2 فُٹ، 2.5 فُٹ گیپ، اتے گٔژھ 4 فُٹ گیپ آسٕنۍ توتہِ، یتھ اندر سجدٕ ہٮ۪کو ترٲیِتھ، رکوع ہٮ۪کو کٔرِتھ۔ ژرِ ٲلِس برابر کتہِ؟ دوٚپُکھ، ییٚمِس یوٗت طاقت۔ اگر کٲنٛسہِ ژرِ ٲلِس برابرٕے طاقت، تہِ طاقت کیٛاہ گوٚو؟ أمۍ دیُت روڈِ بوٚک، أمۍ دیُت سیٚکہِ بوٚک، أمۍ دیُت سیٖمنٹ بوٚک، یوت تیُتُے اوسُس طاقت، یِہوٚے کوٚرُن پیش ییٚلہِ کوٹھِس أسۍ مسجد ٲسۍ بناوان۔ رۄب چھُس دپان، یُتُے اوسُے طاقت، یُتُے کوٚرُتھ پیش، جنتس اندر بنایی گرٕ پروردگار۔ یہِ گوٚو بیہقی کِس حدیث مبارکس اندر۔ ترمذی ہٕنٛدِس حدیث مبارکس اندر کوٚر بیان نبی رحمتن صلی اللہ علیہ، شخص اکھ چھُ، یِہوٚے چھُ اتھ معاملس اندر، أمِس چھُ محشرس اندر ییٚلہِ عملن لوٚگ وزن، اتہِ چھِ عملہ اکھ، یہِ عمل چھِ مسجد کٔرمٕژ تعمیٖر، مسجد کٔرمٕژ أمۍ تعمیٖر۔ دوٚپُن، پروردگارا، عدلُک چھُ دۄہ، انصافُک دۄہ، مےٚ چھَنہٕ زانٛہہ کٔرمٕژ مسجدٕے تعمیٖر۔ عرشِ مجید کیٛاہ گوٚو؟ بہٕ اوسُس مفلوک الحال، بہٕ اوسُے غریٖب، بہٕ اوسُس کمزور تہٕ ناتوان، مےٚ نَے اوس نہٕ شامن سوٚمب وَے برابر، تہٕ بہٕ کتہِ کرٕ ہا مسجد تعمیٖر؟ مےٚ نَے اوسُے دولت، مےٚ نَے اوس نہٕ مالٕے، مےٚ نَے پنُن مکان اوس، تہٕ مسجد کتہِ کرٕ ہا تعمیٖر؟ یہِ مسجد ہُنٛد ثواب کتہِ؟ دوٚپنس، ییٚلہِ فلٲنۍ جایہِ ٲس مسجد گژھان تعمیٖر، ییٚلہِ فلٲنۍ جایہِ اوس اللہ تعالیٰ سُنٛد گرٕ گژھان تعمیٖر، تتہِ اوس عبدالغفار، تتہِ اوس عبدالستار، تتہِ اوس فردوس، تتہِ اوس فاروق، تتہِ اوس یاسین۔ یِمو دِتۍ 10,000، 20,000، لچھ، 50,000۔ ژےٚ گوٚوُے دِلس، پروردگارا، مےٚ چھَنہٕ کِراے تہِ چندس۔ عرشِ مجید کیٛاہ گوٚو، مےٚ چھُے نہٕ کِراے تہِ چندس، بہٕ دِمہٕ ہا مسجد شریفس، مگر مےٚ چھُنہٕ چندس اندر کِہیٖنۍ۔ واے، مےٚ تہِ یِژھٕے یٲری آسہِ ہا کٔرمٕژ، مےٚ تہِ یُتھُے آسہِ ہا سوٗزمُت، بہٕ تہِ کرٕ ہا گرٕ تعمیٖر۔ یہِ گوٚوُس دِلس خیال، یہِ گوٚوُس دِلس اندر نیت، واے، مےٚ تہِ آسہِ ہا یِژھٕے یٲری، بہٕ تہِ کرٕ ہا گرٕ تعمیٖر۔ رۄبن دوٚپُس، ژےٚ کوٚرُتھ اِرادٕ یوت، ژےٚ چھے نہٕ دولت، گژھ، مےٚ کوٚرمَے نامہ اعمالس اندر مسجد بناونُک ثواب۔ اللہ اکبر۔ مسلمانو، ارادٕ یوت یُس کرِ نا، از چھِ مسجد گژھان سلیب، دپہِ، بہٕ حض کرٕ ارادٕ، بہٕ دِمہٕ 20,000، بہٕ کرٕ ارادٕ، بہٕ دِمہٕ 10,000، مگر ماہِ رمضانس اندر۔ بہٕ دِمہٕ عیٖذ دۄہ 5,000، بہٕ دِمہٕ عیٖذ پتہٕ 10,000، وٕنکٮ۪ن چھُم نہٕ طاقت۔ یہِ کٔرِن ارادٕ یوت، یہِ کٔرِن نیتہٕ یوت، نیتس پٮ۪ٹھٕے لیکھٮ۪س ثواب پروردگار۔ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ خرچاونس چھُ برکت، عرشُک سایہِ تہِ، دُنیٲیی رنگ تہِ آباد۔ بلالس کوٚرُکھ بیان، یا بلال انفق، یا بلال لا تخش من ذی العرش اقلالا، مہ کھوژ خرچاونس، اللہ تعالیٰ کری برکت۔ امہِ سۭتۍ چھُنہٕ مال کم گژھان، بلکہِ چھُ مالس برکت کران پروردگار، بلکہِ چھُ مالس زیادٕ بڑاوان پروردگار۔ یُتُے یوت نہٕ، ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ، دپان، بہٕ چھُس اکہِ دۄہ در خدمت رسول اللہ صلی اللہ، نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، شخص اکھ ہسا اوس جنگل پکان، جنگل مٔنٛزۍ اوسُس گُزر گژھان۔ یہِ چھُ جنگلہٕ مٔنٛزۍ پکان، اما اوٚبُر کھوٚت واریاہ زیادٕ کرٛہُن۔ ییٚلہِ اوٚبُر کھوٚت، یہِ چھُ وٕچھان اوٚبُر، دوٚپُن، پانا روٗد لگہِ واریاہ زیادٕ، اوٚبُر کھوٚت۔ امہِ پتن چھُ یہِ نظرا دِوان تہٕ اوٚبرٕ اندر درٛاے آواز۔ اوٚبرٕ اندر گٔے کرٛٮ۪کھ، کرٛٮ۪کہِ اندر اوس، اسق حدیقۃ الفلاں۔ چھُ مسلم کہِ حوالہٕ حدیث مبارک، راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ۔ اسق حدیقۃ الفلاں، گژھ اوٚبرا فلٲنۍ سُنٛد باغ کر سیراب۔ تُہۍ چھِو نا باغہٕ وٲلۍ؟ باغہٕ وٲلۍ چھِو حض؟ اللہ تعالیٰ کَریو باغن برکت انشاءاللہ۔ أسۍ کیٛازِ دَپان از کیٛازِ اکثر پریشان، دَپان باغن حض چھِنہٕ تیُتھ مٮ۪وٕ وَسان، ڈوٗنۍ نہ حض چھِنہٕ تِتھۍ وَسان وۄنۍ، بادام نہ حض تِتھۍ وَسان، ژوٗنٛٹھۍ نہ حض تِتھۍ وَسان، ٹنٛگ نہ حض تِتھۍ وَسان، برکت نہ حض تِژھ۔ وجہ کیٛاہ؟ اَسہِ کوٚر یہِ اَتھٕ بنٛد۔ أسۍ چھِنہٕ وۄنۍ خرچاوَن وٲلۍ۔ اَسہِ اگر سُلے یی نا کانٛہہ مُسافِر دُکانَس پٮ۪ٹھ گَرٕ، دُکاندار چھُ دَپان، مےٚ چھُ دٔسۍلاب کَرنَے۔ یہِ چھُنہٕ تھوٚد تُلان راتہٕ کِس کانٛٹہٕ، یہِ چھُنہٕ دِنہٕ خٲطرٕ تیارٕے۔ اَوَے چھِ برکت کم۔ دوٚپُن، اَتہِ گٔے آواز، گژھ سا فلٲنۍ سُنٛد باغ کر سیراب۔ بہٕ رُکیووُس، مےٚ دوٚپ، رۄبَس چھُ کیٛاہ تام منظر ہاوُن۔ تامَتھ لوگُن زبردست بٲرِش، یہِ پیٚیہِ پتھریلی زٔمیٖن پٮ۪ٹھ، اَتہِ پٮ۪ٹھ آیہِ وَسان وَسان أکِس نالہِ اندر گٔے جمع تہٕ پَکان۔ یہِ آب چھُ نالہِ کِنۍ، بہٕ چھُس اَتھ نالہِ پکان اتھ آبس پتہٕ پتہٕ۔ آبس چھُس پتہٕ پتہٕ پکان تہٕ بُتھِ وُچھُم شخص اکھ، أمِس وُچھُم لوٗنہِ چونٛچ، بیلہٕ چونٛچ اتھس کٮ۪تھ تہٕ یہِ دِوان اوٚبرس اتھ آبس، دِوان پننِس باغس کُن وتھ۔ یہِ لاگان یہِ آب پننِس باغس کُن۔ مےٚ کوٚرمَس بیان، اے آب لاگن والہِ، ما اسمک، ژےٚ کیٛاہ ناو؟ دپان، أمۍ ووٚن سُے ناو یُس مےٚ اوٚبرٕ اندر ناو بوزیو، اسق حدیقۃ الفلاں، فلٲنۍ سُنٛد باغ کر سیراب۔ ییٚلہِ مےٚ ناو آو برابر، مےٚ پرٛژھمَس، اے باغس آب لاگن والہِ، اے باغ سیراب کرن والہِ، مےٚ وَن، ژےٚ کیٛاہ عمل نامہ اعمالس اندر؟ ژٕ کیٛاہ یُس عملہ کران؟ چٲنِس باغس چھُ غیبی طور آب پٲشی کران پروردگار۔ أسۍ چھِنہ کُنہِ ساتہٕ پریشان آسان؟ نہ حظ، سٲنِس باغس چھُنہٕ آز اتھ معاملس اندر آبٕے برابر، نہ حظ آب روٗدٕے چھُنہٕ پٮ۪وان واریاہ کال پٮ۪ٹھ۔ اگر روٗد پیٚیہِ ہا، سٲنِس باغس گژھِ ہا وۄزجار۔ مگر امہِ دۄہ چھُنہٕ روٗد لاگنٕے۔ وجہ کیٛاہ؟ اسہِ چھُ آسان گۄناہ نامہ اعمالس اندر۔ اسہِ چھُنہٕ آسان نہ عشر کوٚرمُت ادا، نہ زکوٰۃ کوٚرمُت ادا، نہ صدقات و خیرات کوٚرمُت۔ دوٚپنس، اے باغس آب دِنہٕ والہِ، باغ سیراب کرن والہِ، مےٚ وَن، ژےٚ کیٛاہ عملہ چھے نامہ اعمالس اندر؟ أمۍ کوٚر بیان، دوٚپنس، ژٕ کیٛازِ مےٚ ونان؟ ژٕ کیٛازِ مےٚ پرٛژھان؟ یہِ کیٛاہ دٔلیٖل؟ دوٚپنس، بہٕ وَنَے، بہٕ کیٛازِ چھُسَے پرٛژھان؟ بہٕ اوسُس جنگل پکان، مےٚ اوس جنگلہٕ اندر گُزر تہٕ یِتھ پٲٹھۍ گوٚو معاملہ۔ چونُے ناو درٛاو اوٚبرٕ اندر، اسق حدیقۃ الفلاں۔ بہٕ پوٚکُس آبس پتہٕ پتہٕ تہٕ یتھ جایہِ ووتُس۔ دوٚپنس، ییٚلہِ مےٚ ژےٚ یہِ ووٚنُتھ، وَلہٕ بہٕ وَنَے وۄنۍ بہٕ کیٛاہ عمل چھُس۔ یہِ مےٚ باغہٕ اندر چھُ ژوٗنٛٹھۍ نیران، کھٔزٕر نیران، مٮ۪وٕ نیران، یہِ مےٚ باغہٕ اندر چھُ نیران، اتھ چھُس بہٕ ترٛےٚ حصہٕ کران۔ اکھ حصہٕ چھُس بہٕ تہٕ میون عیال کھٮ۪وان، اکھ حصہٕ چھُس پانس کھٮ۪وان، بیٚیہِ میون عیال کھٮ۪وان، بیٛاکھ حصہٕ چھُس واپس باغس لاگان دوا پٲشی، آب پٲشی، مٔزوٗرۍ مشقت لاگان اتھ باغس۔ یُس ترٛیٚیِم حصہٕ چھُ بچان، یہِ چھُس خرچاوان فی سبیل اللہ۔ ترٛیٚیِم حصہٕ چھُس دِوان اللہ تعالیٰ سٕنٛدِ وتہِ اندر، توے چھُ میٲنِس باغس غیبی طور برکت کران پروردگار۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہا۔ تِم ٲسۍ اسلاف، تِم ٲسۍ سٲنۍ اسلاف، یِمو أکِس کھٔزرٕ کُلہِ بدل پنُن سورُے باغ، ابو دیدہ رضی اللہ تعالیٰ عنہ دیُت نا سورُے باغ أکِس کُلِس وجہ۔ أمِس دوٚپُکھ، یتیٖم بچس دِ یہِ کُل، تٔمۍ دیُتُے نہٕ۔ دوٚپنس، کُل دِ، اللہ تعالیٰ کری جنتس اندر کُل عطا۔ ابو دیدان دوٚپُس، بہٕ دِمس۔ ہُمۍ مون نہٕ تمہِ پتہٕ تہِ۔ ابو دیدان دوٚپُس، بہٕ دِمس، اگر بہٕ ہٮ۪مہٕ یہِ کُل، بہٕ دِمہٕ أمِس یتیٖم بچس، مےٚ تہِ چھا بشارت؟ اہن حظ، ژےٚ تہِ چھے بشارت گوٚبرا، ژےٚ تہِ چھے بشارت۔ دوٚپنس، ہیو باغس یہِ اکھ کُل نہ دِنہٕ والہِ، یہِ اکھ کُل دِ ژٕ مےٚ، مےٚ چھُے مکس مدیٖنس اندر باغ ساروی کھۄتہٕ نمبر 1۔ میون مٮ۪وٕ چھُ یِوان منڈی اندر ماننہٕ نمبر 1۔ سورُے باغ دِمے ژےٚ، مےٚ دِ اَکُے کُل۔ دوٚپنَس، پوٚز چھُکھا وَنان؟ دوٚپنَس، آ۔ أمۍ تُل تہٕ دیُتنَس سورُے باغ، ہیوٚتُن اَکُے کُل۔ تُلُن تہٕ دیُتُن یتیٖم بَچَس۔ پانہٕ گوٚو باغَس اندر، تَتہِ اوسُس مکان تہِ، جھونپڑی تہِ۔ تَتھ اندر اوسُس بَچہٕ، تَتھ اندر اوسُس کانٛہہ گَرٕ واجٮ۪ن۔ نیٚبٕرۍ کَنے کوٚرُن آلو، دوٚپُن، وۄنۍ اَژ نہٕ باغَس منٛز۔ دوٚپنَس، زوجا وَل نیر نٮ۪بر۔ بَچہٕ تہِ کٔڑزٮ۪کھ نٮ۪بر، یِمن ما چندس منٛز کھٔزٕر، تِم تہِ کڑ نٮ۪بر۔ دٔلیٖل؟ دوٚپنَس، باغس کوٚرمُے سودا۔ دوٚپنَس، کٔمِس سۭتۍ؟ دوٚپنَس، ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مےٚ ہیوٚتمَے جنت مٔلۍ، وَل نیر باغہٕ اندر نٮ۪بر۔ یِم ٲسۍ اسلاف، یِمو پنُن سورُے کوٚر فنا۔ لن تنالوا البر حتى تنفقوا مما تحبون۔ وٲتِو نہٕ اعلیٰ مقامس نیکی ہٕنٛدِس توٚتس تام، یوٚتن نہٕ تُہۍ پنُن ساروی کھۄتہٕ ٹوٹھ چیٖز کٔرِو خرٕچ فی سبیل اللہ۔ ژےٚ چھُے مال ٹوٹھ، ژےٚ چھُے باغ ٹوٹھ، ژےٚ چھُے دولت ٹوٹھ۔ یہِ چھُ خرچاوُن در دربارِ حضرت اللہ۔ تیٚلہِ واتٮ۪کھ ژٕ اعلیٰ مقامس، اعلیٰ معیارس۔ چھا کانٛہہ یُس مسجد کرِ وٕنکٮ۪ن معاونت؟ 10,000، 15,000، 20,000۔ کانٛہہ چھا سُہ تُلہِ اَتھٕ تھوٚد دَپہِ، بہٕ حظ دِمہٕ 10,000؟ میٛانہِ سۭتۍ حظ گوٚژھ مسجد شریٖفس تعمیٖر گژھُن ہنا۔ بہٕ حظ بناوٕ جنتس اندر گرٕ۔ اتھ چھُ پرٛژھان پگاہ، بہٕ اوسُس بیان کران، اتھ چھُ پرٛژھان، یہِ مال کتہِ خرچووُتھ، کمن وتن خرچووُتھ مال؟ اتھ چھُ پرژھان در دربارِ حضرت اللہ۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، پرٛٮ۪تھ دۄہ صُبحن چھِ زٕ ملک گژھان نٲزِل اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ۔ پرٛٮ۪تھ دۄہ صُبحن چھِ گژھان ملک زٕ نٲزِل۔ یِم کیٛاہ چھِ کران؟ یِم چھِ دُعا کران۔ اکھ چھُ دُعا کران، بیٛاکھ چھُ کران آمیٖن۔ بیٛاکھ چھُ دُعا کران، بیٛاکھ چھُ کران آمیٖن۔ اکھ گوٚو مولوی صٲب کرِ دُعا، پیٖر صٲب کرِ دُعا، مُقتدی صٲب کرِ دُعا، بیٛاکھ گوٚو ملک کرِ دُعا۔ ییٚتہِ چھِ واریاہ ونان، نہ سکوٗنٕے نہٕ۔ ہتہٕ حظ بہٕ دِمہٕ ہا لچھ رۄپیہِ مسجد شریٖفس، مگر مےٚ گوٚژھ سکوٗن دیُن پروردگار۔ یِمن چھُ سکوٗن بازر میلان، یِمن چھُ سکوٗن کُنہِ جایہِ میلان۔ وۄنۍ چھِ اکثر بٮ۪مار حظ، پریشٲنی حظ نال وولمُت۔ ہتہٕ حظ بہٕ حظ اتھ معاملس اندر بے اولاد۔ ہتہٕ حظ مےٚ نہ حظ اتھ معاملس اندر فلٲنۍ چیٖز تہٕ فلٲنۍ چیٖز، برکتٕے نہ حظ زیٖنۍ زیٖنۍ۔ مسلمانو، اتھ چھُنہٕ بدل کانٛہہ چارٕ، اتھ چھُ بس اکُے چارٕ، اللہ تعالیٰ سۭتۍ رشتہٕ کرُن استوار، رۄبس نزدیٖک یُن، اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاوُن، غریٖب غربات خۄش کرٕنۍ، اللہ تعالیٰ سٕنٛدۍ مراکز کرٕنۍ تعمیٖر، مسجد کرٕنۍ تعمیٖر۔ اللہ تعالیٰ چھُ سکوٗن دِوان۔ اکھ گوٚو پیٖر صٲب کرِ دُعا، میٲنِس دُعاہس ہیٚکہِ کمزوری ٲسِتھ، مےٚ ہٮ۪کن گۄناہ ٲسِتھ، مےٚ ہیٚکہِ نہٕ اتھ معاملس اندر عقلِ حلال ٲسِتھ، میٲنِس دُعاہس اندر اتھ معاملس اندر آسن نہٕ شروٗط برابر۔ بیٛاکھ گوٚو ملک کرِ دُعا، ملک کرِ آمیٖن۔ اتھ چھُنہٕ کٕہٕنۍ گُنجٲیش، یہِ گژھِ نہٕ قبوٗل۔ یہِ کیٛاہ دُعا چھُ کران؟ پروردگارا، اے عرشِ مجیٖد کیٛاہ آگ، یُس خرچاون وول چھُے بنان چانہِ وتہِ اندر، أمۍ سٕنٛدِس مالس کر برکت، أمِس کر زیادٕ زیادٕ عطا۔ بیٛاکھ ملک چھُ کران آمیٖن۔ امہِ پتہٕ چھُ بیٛاکھ ملک کران دُعا، پروردگارا، یہِ مال نہ خرچاون وٲلۍ سُنٛد مال کر تباہ تہٕ برباد۔ یہِ چھُ ملک کران دُعا، بیٛاکھ ملک چھُس کران آمیٖن۔ أمۍ سُنٛد مال روزِ پتہٕ سیف؟ أمۍ سُنٛد مال لگہِ نا ڈرگس اندر؟ أمۍ سُنٛد مال لگہِ نا شرابس اندر؟ أمۍ سٕنٛدۍ اولاد لگن نا غلط کامٮ۪ن اندر تہٕ تِم کرن مال سورُے فنا تہٕ گردِ آسمان؟ اتھ آسہِ نہٕ پتہٕ نہ ییٚتہِ نہ تتہِ۔ مگر یُس اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچایہِ، أمۍ سٕنٛدۍ اولاد روزن سیٚزرس پٮ۪ٹھ، أمۍ سُنٛد مال گژھِ نہٕ ضایع، أمۍ سُنٛد مال گژھِ نہٕ نۄقصانس اندر، أمۍ سٕنٛدِس مالس کرِ حفاظت پروردگار۔ مگر کاش یہِ خرچاون وول آسُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ مسلمانو، بہٕ اوسُس بیان کران، اتھ مالس متعلق چھِ پرژھان، یہِ مال یُس چھُ اتھ معاملس اندر اوسُے، یہِ مال کمن وتن کوٚرُتھ خرٕچ؟ أسۍ کمن وتن آز خرٕچ کران؟ تَلہٕ حظ مسجد کرٕنۍ تعمیٖر، کُس دی ساس؟ اتھ چھُنہٕ اتھے کانٛہہ تُلان۔ کیبلہِ فیٖس کُس دی گۄڈٕنیتھٕے ؤریس سُمبتھ؟ رِچارٕج کُس ترٛایہِ 3 رٮ۪تن؟ یہِ چھُ سارنٕے ایویلیبل۔ بچس چھُ قرآن انُن، کٕہٕنۍ چھُنہٕ کڑان۔ بچس چھِ اتھ معاملس اندر درسگاہ ترٛاوُن، أمِس چھُ فیٖس دیُن 10 رۄپیہِ، أمِس چھُ گرِ دپان مول، أمِس آسہِ مولوی صٲبس مکان بناوُن۔ 10 رۄپین چھُ مولوی صٲبس مکان بناوُن، مگر ییٚلہِ ٹیوٗشنس اندر چھُ گژھان، اتہِ چھُ 10,000 گژھان۔ ییٚلہِ پرے پوٗر چھُ وسان، أمِس چھِ 50,000 گژھان، مگر درسگاہ خٲطرٕ نہٕ، نمازِ خٲطرٕ نہٕ، مسجد خٲطرٕ نہٕ پونٛسہٕ اَسہِ نِش ایویلیبل۔ وۄنۍ چھِ واریاہ دَپان، نہ حظ، کووِڈ اوس نہ حظ، واریاہ مولوی صٲب ہتا سختی ہرتال حظ۔ دَپُس، ییٚلہِ سُہ پَرُس کورِ کَریوتھ خانٛدر، تِم رِستہٕ اگر سٲرسٕے کوٹھسِس بٲگراو، تِم ہُران توتہِ۔ پہلگام تام نیرِ ہا رِستَن زَڈ، کبابَن زَڈ۔ تَمہِ ساتہٕ چھُنہٕ اَسہِ ہرتال، تَمہِ ساتہٕ چھُنہٕ کووِڈ۔ یُتھُے مسجد تعمیٖر کَرُن، یُتھُے درسگاہ کَرُن تعمیٖر، اَمہِ ساتہٕ چھُ کووِڈ تہِ، ہرتال تہِ، پریشٲنی تہِ، بٮ۪مارِ تہِ، سورُے کینٛہہ چھُ اَمے ساتہٕ۔ اَمہِ ساتہٕ چھِنہٕ أسۍ خرچاوَن وٲلۍ۔ چھا کانٛہہ؟ تَلہٕ حظ غٲرت کٔرِو تُہی افراد۔ کٔرِوا غٲرت انشاءاللہ؟ بنٲیوا مسجد؟ ترٛٲیِو سا سلیب انشاءاللہ؟ جنتس اندر کٔرِوا گرٕ تعمیٖر؟ کُس دپان بہٕ کرٕ تعمیٖر؟ اتھ تُلن تھوٚد۔ اتھ تُلِو تھوٚد، یُس دپان بہٕ کرٕ تعمیٖر۔ نہ حظ، 500، 1000، 200، 100، 10,000، ییٚمِس یوٗتاہ طاقت۔ کٔرِو پیش، کٔرِو اللہ تعالیٰ سٕنٛدِ دربار، رۄب لیکھوٕ انشاءاللہ، سٲری زیٖنِو جنت، کٔرِو گرٕ تعمیٖر جنتس اندر، لٲگِو لیکھُن، اللہ تعالیٰ کَرِوٕ دیٖن و دُنیا آباد۔ کوٗتاہ گوٚو صُبح پٮ۪ٹھ؟ 81 نفرو چھُ صُبح پٮ۪ٹھ اتھ معاملس اندر مسجد شریف، اڑیو 1000، اڑیو 500، اڑیو 200، 500 رۄپیہِ مسجد شریفس۔ پروردگار عالمین، ییٚمۍ تہِ وٕنیُک تام مسجد شریفس معاونت کٔر، رۄبہ دیٖن و دُنیا کرُکھ آباد۔ اے عرش مجید کہِ آگہٕ پننہِ دربار تھاوُکھ قبوٗل۔ رۄبہ جنتس اندر کرُکھ گرٕ تعمیٖر۔ رۄبہ سکوٗنٕچ زندگی کرُکھ عطا۔ رۄبہ سکوٗنٕچ زندگی کرُکھ عطا۔ رۄبہ یِم بے اولاد تِمن سوز اولاد۔ رۄبہ یِم بے اولاد تِمن سوز اولاد۔ اولادِ صالحہ کرُکھ عطا۔ اولادِ نرینہ۔ نرینہ کٔرُکھ عطا۔ پروردگار عالمین، یِمن سوٗزمٕتۍ چھِ اولاد ہدایتس پٮ۪ٹھ تھاوُکھ۔ پروردگار عالمین، یِمو وُنیُک تام کٔر عمارت یتھ مسجد شریفس زٔمیٖن دِنہٕ پٮ۪ٹھ، کٕنہٕ پٮ۪ٹھ برابر دوٚیمِس پور کِس سلیپس تام۔ پروردگار عالمین، ژٕ تھاوُکھ پننہِ دربار قبوٗل۔ رۄبا، یہِ دُنیا تہِ کٔرُکھ آباد، سُہ دُنیا تہِ کٔرُکھ آباد۔ رۄبا، یِم بٮ۪مار تِمن کر شفا۔ رۄبا، شفایہِ کامل کٔرُکھ عطا، شفایہِ عاجل کٔرُکھ عطا۔ رۄبا، ازٕے سوز شفا، وُنی سوز شفا۔ رۄبا، یِم اتھ معاملس اندر گُزریمٕتۍ، رۄبا، تِمن سارنٕے کر مغفرت۔ یِمن مول موج قبرِ اندر، شفیق مالٮ۪ن ماجٮ۪ن کر مغفرت۔ پروردگارا، کاہے چھُ آسان معصوم نوجوان قبرِ اندر اور مول چھُ آسان زندے۔ رۄبا، تِمن معصومن تہِ کر مغفرت، تِمن گُلالن تہِ کر مغفرت، جنتس اندر کرُکھ جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر، سانٮ۪ن ارواحن سان، حٲضرِ ہٕنٛدٮ۪ن ارواحن سان، ییٚمہِ علاقہٕ کٮ۪ن ارواحن سان۔ پروردگارا، چانہِ دربار چھِ کران زارٕ پار۔ اے عظمت والہِ خدایہِ، بے سکوٗنن کر سکوٗن عطا، بے قرارن کر قرار عطا۔ پروردگار عالمین، سون یہِ یوٚتن یُن کر پننہِ دربار قبوٗل۔ رۄبا، یہِ مۄنگ تہِ کر قبوٗل، یہِ منٛگنہٕ رُت تہِ کر قبوٗل۔ عظمت والہِ خدایہِ، یہِ معاونت کرن وٲلۍ بنی دیٖن و دُنیا کرُکھ آباد۔ وٕنکٮ۪ن کٔرِو معاونت، بہٕ تہِ نیرٕ، مےٚ تہِ گژھِ ژیر۔ اللہ تعالیٰ کٔرنو دیٖن و دُنیا آباد، مےٚ چھُ ترٛال واتُن۔ اللہ تعالیٰ کٔرِو تۄہہِ تہِ دیٖن و دُنیا آباد۔ جلدی نیرو انشاءاللہ۔ اگر تُہۍ کینٛہہ معاونت کٔرِو جلدی پہمتھ، 5000، 10000، 4000، 1000، 500، کینٛژھا کٔرِو مسجد شریفس معاونت، مےٚ تہِ گژھِ دِل خۄش، تۄہہِ تہِ گژھِ انشاءاللہ دِل خۄش۔ اللہ تعالیٰ کٔرِو دیٖن و دُنیا آباد، رۄب کٔرِو رحم پنُن۔ منظور احمد 1000 رۄپیہِ، اللہ تعالیٰ کٔرِنس اولادس حفاظت، اولادس بنٲوِنس اولاد صالحہ، رۄب کٔرِنس مٲلِس ماجہِ حفاظت، رۄب کٔرِنس اتھ معاملس اندر دیٖن و دُنیا آباد۔ 500 محترم، اللہ تعالیٰ کٔرِن أمِس تہِ دیٖن و دُنیا آباد۔ بیٚیہِ چھا کانٛہہ؟ اللہ تعالیٰ کٔرِو پننِس رحم و کرمس اندر جاے۔ اللہ تعالیٰ کٔرِو دیٖن و دُنیا آباد، پروردگار کٔرِو یہِ دُنیا تہِ آباد، سُہ دُنیا تہِ آباد، غم تہٕ پریشٲنی کٔرِو دوٗر پروردگار۔ چھا کانٛہہ یُس تُلہِ اَتھٕ تھوٚد، بہٕ حظ دِمہٕ 500، 1000، 200، 100؟ اللہ تعالیٰ کٔرِو دیٖن و دُنیا آباد، رۄب کٔرِو پنُن رحم و کرمس اندر جاے، رۄب کٔرِو سکوٗن۔ محمد شمیٖم گنایی 500 رۄپیہِ، پروردگارا پننہِ دربار کرُس قبوٗل، رۄبا دیٖن و دُنیا کرُس آباد، خیر و برکت کرُس عطا۔